چلے خدا یا۔ پروردگارا، یہِ سٲنۍ ادنیٰ تاجی دٲری تھٲوزِ قبوٗل۔ یِم گرو چھِ آمٕتۍ یور امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛز تاجی دٲری کرنہٕ آمٕتۍ۔ پروردگارا، یِہُنٛد یہِ سعی تھاو مشکوٗر۔ خداوندا، یِہِنٛدۍ مُشکِلات کر آسان۔ یار تن یاقوت دل میون۔ حمد وننس منٛز منجلے خدا یا۔ یُتھ جوٲہِرِ کر بیان، سیوٚدُے ترٛٲوزِ۔ یُتھ جوٲہِرِ حمود کر بیان۔ یُتھ جوٲہِرِ حمود کر بیان۔ صبح شامو، صبح شامو۔ تمہِ سۭتۍ سپن سۄرخ روت لب احتشام۔ صلوات۔ حمدِ پروردگار کران بیان مصنف چھُ، مضموٗنس چھُ ناو مضموٗنِ یاقوٗت۔ امیُک مصنف چھُ بہرحال، تشریح کرٕ نہٕ بہٕ وٕنکیٚس اتھ کینٛہہ، اختصار چھُ، وقت چھُ تنگ۔ اما حمدٕکۍ دم دِوان، دپان حمدٕکۍ جوہر ژھانڈان ژھانڈانٕے، جوٲہِرِ حمد بیان کران کرانٕے واتہٕ بہٕ عزت کِس مقامس، احتشام لبہٕ بہٕ اَمے سۭتۍ۔ اما معبوٗد، ژےٚ کوٚرُتھ تِم دُرِ بے بہا یتھ دُنیاہس منٛز پٲدٕ، عقل مندن ہٕنٛز عقل چھِ حیران پریشان۔ معبودا، کوٚرُتھ سنگِ خار منٛز آبدار، تابدار یَلہٕ ترٛٲوِتھ۔ کیٛاہ تابدار، کیٛاہ تابدار۔ سنگِ خار منٛز آبدار، کیٛاہ تابدار۔ جواہر نمودار خدایے، نمودار خدا۔ سنگِ خار منٛز، یعنی کرٛہِنۍ کٔنۍ، سنگ انتہٲیی سنگین تہٕ دقیق تہٕ مضبوٗط کٔنۍ۔ اتھ کنہِ منٛز کوٚرُکھ سُہ آبدار تہٕ تابدار دُرِ بے بہا۔ یہِ مۄختہٕ دانہٕ تھووتھن محفوٗظ اتھ کنہِ منٛز، یۄس کٔنۍ بظٲہِر چھِ آسان بے قیٖمت، اما امہِ کِس شِکمس منٛز چھُ آسان سُہ دُرِ نایاب یُس واریاہ قۭمتی چھُ آسان، اما انسانس چھنہٕ شناخت۔ أتی چھُ خداوند کریم سٕنٛز صنعت تہٕ کٲریٖگری تہٕ تخلیٖق مدِ نظر گژھان۔ کر امہِ جایہِ چٲنۍ وصف کیٛاہ؟ بالکل ژوٚٹُم مضموٗن، پٔتِم کتھ تہِ چھِ مےٚ۔ چھےٚ سنگلاخ جایا، چھےٚ سنگلاخ آ راضی روزنو امام حسین علیہ السلام۔ کر امہِ جایہِ وصف چٲنۍ کیٛاہ، سنگلاخ جایا چھےٚ سنگ۔ جوہرِ عقل چرخ کھٮ۪وانو، جوہرِ عقل چھِ چرخ معبودا، کیٛاہ کرٕ؟ برونٛہہ چھُس پرٕ ہا بہٕ کینٛہہ مِصرٕ، مگر وقت چھُنہٕ اجازت دِوان۔ یِیَم نا اَتھِ حامدس سزاوار لالا، بے مثالا یُس آسہِ ہے۔ حمد کرو بیان، مگر اتھ گوٚژھم آسُن سُہ چیٖز۔ خٲطرٕ گوٚژھ آسٕنۍ سۄ ہیوٚر، سۄ میٖل، یۄس پرٛزلوٕنۍ میٖل آسہِ ہے، یُس اتھ چٲنِس حمدس سزاوار آسہِ ہے، چٲنِس حمد کرنس لایق آسہِ ہے۔ یِم نا چھِ حمدس سزاوار لالا، بے مثالا یُس آسہِ ہے۔ ژھانڈان شب و روز پھیران و پھیران۔ صلوات۔ بس۔ خدا دِنو جزائے خیر۔ خدا تھٲینو سلامت۔ تُہنٛد دینی دنیاوی حاجات کٔرِن روا۔ راضی روزِنۍ أزیُک شہید حضرت صادق آل محمد امام جعفر صادق علیہ الصلوۃ والسلام۔ گرو چھِو درٛامٕتۍ تسلی دِنہٕ باپتھ امام جعفر صادق سٕنٛدٮ۪ن اولادن۔ بس بالکل اختصار۔ اما ییٚمہِ دُنیاہن کیٛاہ ہوو، کم مصیبت آیہِ اتھ خانوادس پیش۔ محبوب امام جعفر صادق سٕنٛدِ بے کس زانان چھِو، زانان چھِو کوتاہ بے کس تہٕ بے بس امام اوس۔ محبوب افسوس چھُنا۔ جناب آپ سٕنٛدِ سلامتی خٲطرٕ اکھ ثوابِ اکھ صلوات۔ بس، یِمو اوٚن تشریف، بہٕ کرٕ اختصار، بالکل اختصار۔ محبو افسوس چھُنا، دِنکھ محنتا سٮ۪ٹھاہ دِنکھ۔ سٮ۪ٹھاہ کٔرِکھ یتھ دُنیاہس منٛز مجبوٗر۔ محبو افسوس چھُنا، دِنکھ محنتا سٮ۪ٹھاہ یہِ بے وفا ہاوانو دُنیا چھُ کیٛاہ؟ بلاے یتھ دُنیاہس زہرِ الماس کینٛژن دیُتکھ۔ شہید کٔرِتھ شہادت کِس درجس پٮ۪ٹھ واتنٲوِکھ، اما اڑٮ۪ن، اڑٮ۪ن زہرٕ سۭتۍ۔ یہِ امام تہِ چھُ مسموم امام، أمِس تہِ آو زہر دِنہٕ، ڈٮ۪کن دِمو تۄہہِ نا۔ بلاے یتھ دُنیاہس کینٛژن دیُتکھا۔ یتھ منٛز زارِ عالمس، اللہ اکبر۔ زارِ امام، امام جعفر صادقن ووٚن یاد۔ ولایت دُنیاہس کینٛژن دیُتکھا۔ کینٛہہ مٲرِکھ چاوانو، کینٛہہ مٲرِکھ آبِ تیغ چاوانو۔ کینٛژن از شمشیر شہادت، کینٛژن امہِ زہرِ دوا سۭتۍ۔ اما یادن ووٚن امیُک شہیٖد، تس قرآنِ ناطقس، تلہٕ حض ؤنِو جعفر صادقس جان۔ نہ تسلی دیُن چھُ آمٕتۍ، وۄنۍ چھُ آمٕتۍ دوٚیمِس امامس، جعفر صادقس، تس امام۔ ودن وٲلۍ چھِ نا امام سٕنٛدۍ، ودن وٲلۍ چھِ نا أمِس زہرا امام سٕنٛدۍ۔ تس قرآنِ نرِ تُلِتھ ونو ییٚمہِ جہانو پیش کیٛاہ۔ پیش کیٛاہ آو ییٚمہِ جہانو، تس قرآنِ۔ ییٚمہِ جہانو پیش کیٛاہ۔ کیٛاہ حض پیش یتھ بے وفا دُنیاہس منٛز؟ محبو ٲسِتھ معجز بیان، تلہٕ حض ؤنِو ودان ودان یہِ روزِ دیوان۔ نہ ودن وٲلۍ چھِ نا، تتہِ ما اوسُس کانٛہہ، تتہِ ما اوسُس کانٛہہ۔ آے ٲسِتھ معجز بیان کرو۔ عامہٕ دیوانو روبرو ٲسِس پان۔ عامہٕ دیوان، نہ فقیٖر چھا یتھ مجلس منٛز؟ اگر فقیٖر آسہِ ہا، لٲزم اوس خاک بر سر کرُن۔ کیازِ بے کس امام، زہرِ لوٚد امام کرون یاد۔ تاے ٲسِتھ معجز بیان روزِ دیوان خوار۔ روبرو ٲسِس آ محبوب، بُتھِ ملناو سوٗر، یہِ منصوٗر تس پھوٚر۔ منصوٗر زمانی علیہ لعنہ الرحمن، أمِس دِیُت زہر۔ بُتھِ ملناو سوٗر، ؤنِو حض منصوٗر تس پھوٚر۔ کیٛاہ کوٚرُن؟ زہر دِتھ جنتُک جوانو، زہر دِتھ مورُن جنت۔ بس، بس، خدا دِیِن جزائے خیر۔ وقت موعظ چھُ۔ خدا تھٲوِن سانٮ۪ن صاحبان منبرن ہُنٛد سایہِ بحال۔ اللہ، امام جعفر صادق، زہر ییٚمہِ ساتہٕ دِنہٕ آس، ژھٮ۪پھ چھُ دِوان، ژھٮ۪پھ چھُ دِوان امام جعفر صادق۔ اما یہِ پنُن زہر گوس مٔشِتھ، پنُن زہر اوس نہٕ پھِران، پنٕنۍ مُصیٖبت اوس نہٕ پھِران، پنٕنۍ یہِ بے کسی اوس نہٕ پھِران۔ بس دپان، یوٗتاہ کن ژےٚ آے۔ کیٛاہ کران، کیٛاہ کران امام جعفر صادق؟ مدینہ یوسف کٔرِو سیٖنن۔ ہاے ہاے، سُہ بے کس۔ ہیٚکوٕ بوٗزِتھ؟ ہیٚکوٕ بوٗزِتھ؟ اوس ودان سُہ بے کس۔ تَلہٕ نَرِ تُلِتھ ؤنِو سٲری امام حسینس جدس۔ پنٕنۍ مُصیٖبت، پنٕنۍ مُصیٖبت نہٕ پھِران، پننِس دَردَس وَنان، امام حسینٕنۍ مُصیٖبت پھِران، اوس ودان سُہ بے کس جدس۔ یاد ما آسٮ۪س پٮ۪وان، یاد ما آسٮ۪س پٮ۪وان پننِس جدٕ سٕنٛز، پننِس امامس، امام حسین حال اوس ودان سُہ بے لہذا اگر نہٕ تُہۍ پَرو معٲفی چھِ۔ اوس ودان سون۔ کربلٕکۍ ستم پھِران، امام حسین مصیبت پھِران، اوس ودان سون۔ خدا دِیِن جزائے خیر، بس یِم زٕ مصرٕ۔ اما کم ستم پھِران، پننِس جدس امام حسینن تِم مصیبت کران یاد، تِم کم مصیبت آسان اَسہِ یاد پٮ۪وان، ییٚلہِ اوترٕ مٲلِس امام حسینس صدا گوٚو کنن، یا ابتاہ، یا ابتاہ، علیک منی السلام، ییٚلہِ علی اکبرن صدا دیُتُس۔ اما کمہِ حالہٕ درٛاو؟ دوٚپُن، بابا، مےٚ دِ رۄخصت۔ بہٕ چھُس نہٕ یہِ چٲنۍ بے کسی وٕچھِتھ ہٮ۪کان۔ ٲخٕر ییٚلہِ رۄخصت دیُتنَس، شُبہِ پیغمبر ییٚلہِ درٛاو میدان، دَپان میدانَس منٛز ووت، اَتہِ لٔج لار، لٔج فوجَس، ابن سعد نِس فوجَس لٔج لار۔ دوٚپُکھ، آ، اورٕ آو پانہٕ رسول خدا صلی اللہ علیہ وسلم۔ دوٚپُس، تُہۍ کیٛازِ چھِو ژَلان؟ دوٚپنَس، چھُکھ وٕچھان؟ سعد، ژٕ چھُکھ نا وٕچھان، اورٕ چھُنا پانہٕ پیغمبر۔ کیٛاہ ووٚنُکھ سعدن؟ کیٛاہ ووٚنُکھ سعدن؟ دوٚپنکھ، سعدن دوٚپنکھ، یہِ چھُنہٕ پیغمبر، چھُ علی اکبر چھُ۔ سعدن دوٚپنکھ، یہِ چھُنہٕ حسین ذمہ دارو، امام حسین۔ یہِ چھُ پیغمبر۔ یہِ چھُ شبیہ پیغمبر، یہِ چھُ شکل پیغمبر سٕنٛز۔ اما یہِ چھُ امام حسین نوٗرِ دیدہ۔ کیٛاہ چھِوس وٕچھان تیٖر باران کٔرِو؟ مالیو، پتہٕ مالیو عالم یاد۔ کیٛاہ چھُ؟ پتہٕ مالیو ؤنِو تَتہِ نَتہٕ دِلٕچ نِشانو، وۄنۍ یہِ تُہۍ۔ کم کم جوان مٲرمس۔ سعد ونان، کم کم جوان رانا مٲرمس۔ تُہۍ کیازِ چھِو أمِس کھوژان؟ مورمس شاہ قاسم جان، عباسس ہیوٗ پہلوان گٔے عباس۔ مورمس مہراز قاسم جان عباس۔ اللہ ژھانڈو فرات۔ کیٛاہ کوٚرمَس أمِس، أمِس غمخار بٲیِس، قداوار بٲیِس، کیٛاہ کوٚرمَس؟ سعد کیٛاہ وَنان؟ کٔرمَس شان جُدا، تَلہٕ حظ ؤنِو سٲری۔ سیٖنَن پٮ۪ٹھ تھاو اَتھٕ، کٔرمَس شان۔